السلام علیکم ٹاٹھیو بچو۔ ٲٹھمہِ جمٲژ باپتھ کٲشُر۔ عنوان چھُ ریٚے۔ ٹاٹھیو بچو، اَسہِ کٔرۍ راتھ تہِ اوترٕ اَتھ سوال۔ آز چھِ بیٚیہِ زٕ سوال، یِم مۄکلاوو کٔرِتھ۔ تہٕ صفحہ نمبر چھُ 55۔ ٹاٹھیو بچو، اَسہِ چھُ آز پوٗنٛژِم سوال کَرُن۔ اَفسانہٕ کیٛاہ گوٚو؟ اَفسانہٕ کیٛاہ گوٚو؟ اَمیُک جواب گوٚو، اَفسانہٕ چھُ کٲنٛسہِ خاص اَفسانہٕ نِگار سُنٛد تخلیٖق آسان۔ اَفسانٕچ بُنیاد تہِ چھِ دٔلیٖل، مگر تخلیٖق کرنہٕ آمٕژ کَتھ یا دٔلیٖل، یَتھ منٛز اکھ مخصوٗص واقعہ وننہٕ آسہِ آمُت۔ ٹاٹھیو بچو، لیکھِو یہِ۔ تہٕ وۄنۍ پَرو أسۍ شیٚیِم سوال۔ شیٚیِم سوال چھُ، اختر محی الدیٖنَس مُتعلِق لیکھِو پانٛژھ جملہٕ۔ اَسہِ چھُ لیکھُن اختر محی الدیٖنَس مُتعلِق پانٛژھ جملہٕ۔ اَمیُک جواب چھُ، ٹاٹھیو بچو، اختر محی الدیٖن چھُ کٔشیٖرِ ہُنٛد مشہوٗر تہٕ بوٚڑ افسانہٕ نِگارو منٛز شُمار کرنہٕ یِوان۔ یِمو چھِ واریاہ افسانہٕ لیکھمٕتۍ۔ یِمو چھِ واریاہ افسانہٕ لیکھمٕتۍ۔ موج چھِ تِمو افسانو منٛز اکھ مۄختصر افسانہٕ۔ ریٚے تہِ چھِ تٔمۍ سُنٛدُے اکھ افسانہٕ۔ اختر محی الدیٖن ٲسۍ لال بازرٕ سرینگرٕ روزان۔ سُہ گوٚو 22 مے 2001 عیسویَس منٛز ییٚمہِ عالمہٕ۔ باقی والسلام بچو۔